حضور کر بیان مرو اولادکم بالصلاۃ دتن وقت کن مالین ذہن وقت کن یمن ذمہ دارن دتن ذہن یہ ذہن دت جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم حضور کر بیان مرو اولادکم بالصلاۃ دیو پنن اولادن حکم کمیو نمازن ہن کر وہم ابنا ہو سب اسنین یل تہند اولاد گھن سات وہر گو سات وہر پیٹائی چ اولادن حکم دن کمیو امی چھ سات وہر پیٹائی اوپ چوپ کرن کمیو امی چھ سات وہر پیٹائی ونن گھبرا نیت کیا گئی گھبرا سنا کیا گو گھبرا نماز کیا گئی گھبرا یہ قدت چھ گنن گھبرا رکو کت پٹ چھ کرن کت وہر پیٹائی سات وہر پیٹائی کم دس تعلیم جناب محمد قرآن کور بیان ما آتاکم الرسول یہ تی نبی دیو وما آتاکم الرسول فخذو یہ تی نبی دیو تی رٹیو وما نہاکم عنہ فانتہو یمنیش نبی تی منع کرو تمنی روزیو دور وان میان جوان اکس مالس اکس جوانس اکس ایمان والنسانا حکم مرو اولادکم دی پنیس اولادس حکم کمیو آز مول خوش گھن آز مول مالیا ذکیا خوش دون میرا بچہ بہت چالاک ہے بہت چالاک ہے چالاک کس اعتبار سے ہے دون یہ فون چلاون پانے چالاک یت انداز مز یہ فون چلاون مس لاک تس تھان یت فونس مگر امس پانے تگان پتہ کھول ات انداز مز چالاک امس پتہ فوٹو کت پہ تلن امس پتہ گیلری کیا گئی یوٹیوب کیا گو فیس بک کیا گو یم تمام فنکشن یہ گیم کت پہ گندن یہ امس پتہ مالیا مے دپ ما دپک یہ چالاک یت گردس مز امس ست وہر پیٹے کلمہ شہ زبانی امس ست وہر پیٹے نماز یاد امس ست وہر پیٹے نبی پاکن ہن سیرت یاد ہائے افسوس یہ مالم ونکن ونان مولاناس پتہ یہ بچہ بوڑھ گو امی کر مالس گرے بانس تھپ دپن نیر سا یت نبر کرک حس تو گو جان کرک نل گئی چھٹی ماج ست گئی تر وری کلام کرنس مالس چھ نچوی پریسل ون مولوی صاحبس دعوت دس کن دہ امس سفید ریش وول امس یہ مول ہائے مولاناس تروت مالس ماج پہ روشنیا دپن بچس چورک یسان بچہ گومت ات من نبر نیرت مے دس وائے اگر ٹھیک حدیثس پہ نظر آسی اس حدیث چھ فرمو جناب محمد دپن مرو اولادکم بالصلاۃ دپن دیو پنس اولادس حکم یل ست وہر گمس دی نماز ہن تربیت میان نبی کیاز دپن قرآن چھ فرمان ان الصلاۃ تنہا عن الفحشاء والمنکر ولا نماز چھے بے حیا یو نش رکاوا ولا نماز چھے بر یو نش رکاوا ولا نماز چھے بد کر یو نش رکاوا کاش کہ پن ماج پن کوریا سے تعلیم جس مو صبح سل وتنچ نبی پاک غزل فجر از بیدار اتی غزل فاطمہ سنس درواز از بیڑ اتی جس درواز وائن اور چھ غزل آواز کم چھو دن باز چھ سی باب فاطمہ اے نبی کیا دلیل دمنا حسن اور حسین کو اٹھا نماز فجر کا ٹائم ہو گیا ہے کس چالو کرا کمن کرا حضرت امام دبا کنٹینیو چھ ژتجہن دہن محمد الرسول اللہ پنس اہل خانس کرن بیدار کیا حضور چھ پورمت قرآن چھ گومت نازل یا ایھا الذین
الذين آمنوا قوا أنفسكم وأهليكم نارا أيماناً والو أي كلمة برن والو أي نبي سن ديوانو قرآن جيوانا ناك بچاو پنن پان بي بچاو پنن أهل و عيال از ناري جهنم يتن بد گچي سبش يوان مين علم دارن دابت فليم سيد كان لغمو ناكاي كتمو حقس نشبان مے دا مولای نماز پر گوس دا بنی اندیس دل اسمن خوف خدا خوف خدا جب تک پیدا نہیں ہوگا تو ہم کبھی رشوت کھانا نہیں چھوڑیں گے اتھے جو نوٹ کریں خوف خدا یمیل میں آئین کوری مل پود گون ستر آئین بے حیائی کریں خوف خدا یمیل جوان مل پود گون سو جوان ترائین بے حیائی کریں اے میں جوان گوڑ نک چیز چوی دل اس مل پود کرن کیا خوف خدا دار کم سن بنی اسرائیل اس مزن سن خاتون تمس اس تم بچی پھاکے ام پت گئی اکس مالدارس دنس تلس دیکھنا یہ مال کی تمس اس خاندار گزریومت دنس بدیم امس پہ امس کو نظر دنس مگر چشی میں سیت کرن گنا اللہ چشی میں سیت کرن یا اور واپس یل گرو ساتھ وچن بچی بے ودن بچی وچن اوشتراون امس گون بچن یون ودن برداشت ادرائی بیئی بود گوری واپس یہ گئی امیل مالدار از بیئی درواز از جد نز دستک دب نز دیکن ان خدای سن طرف کیا چا دن بیدی مائی مگر گناہ شکرون اللہ یہای واپس دبن نانا یہ سودا یکن بکریت یہ لگر وز ایتی وچین بیئی پنین بچ اولاد سرٹ سرٹ کرن امیز گون برداش ماج ماگا سن برداش جن کریو قدر وقت کیو جوانو مکھیو پنین ماجن بیت موتھو پنین ماجن واپس یل بزرگن اس مول موج دیو منز کا نیرن ہم پہ چشمہ اوش تراون ہمن مرید ہمن حضرت تھی ونان چھو صبر کریو تھی کیا چھو ودان دپن اس نا امی موجو ودان اس درائی موج نہ نہ اچھن امی موجو ودان اس درا مول تیل کیا چھو ودان دپن جنتک دروازے کور خدائن بند جنتک دروازے درا یل موج نیرن دپن جنت دراو گھر منز اللہ ات جنتس کریو رچ یہ جنت کریو خوش کرنچ کوشش یہ جنت کریو پاراونچ کوشش یہ جنت کریو سجاونچ کوشش اگر موج چھ ناراض کھور رٹل دپس موجی معافی اگر مول چھ ناراض یور گژھتی رٹن نال مچ دپس مالیا معافی بابا معافی اگر نہ مول معافی دی رب چھ دپن میانس دربارس مز عزیز نہ کیں اگر نہ موج معافی دی رب چھ دپن یور نہ عزیز کیں ایتس کالس نہ موج گژھی رس ایتس کالس نہ مول گژھی رس ہتائے ماج چھ چانہ باپت واریاہ مشکلات تلمت ول میانہ جوان یہ بنی اسرائیل خاتون درائے ایم دب ربا وائی کیا کر یہ گئی بے امس مالدارس اے دکھنا کیا سا میں سا چھ اولاد پا گئی تو فکر ہے میں سا چھ اولاد بچائید میں دکھنا کیا سا دنال پیدی میں مگر گناہ چکرن بے حیائی چکرن ہم پت دبنا والا کیا شنی ایل سایمی سید خوش گا سا یہ سای اندر یہ خاتون ہم دبنا بادشان ایم مکان مالکن ارسا گا سا یت میانس مکانس کر ساری درواز بند یل اندر ژائے ہم کر ساری درواز بند ہم کر سارے داری بند ہم ترائے پرد لائٹ کرن بند اللہ یل قریب یژن گژھن امس وچن تھر تھر دنس کرت نہ سارے داری بند دنس آ کرم کرت نہ ساری درواز بند دنس کرم پرد ترائیت نہ دنس ترائیم وہ کیا چھ کھوژن دن اکدار نس گئیم بند کیا
اخ دار نس گیم بند کی یہ وہ تو واپس دن سکس دار دن نہ گئی سہ چان سی بند نہ گئی سہ مان سی بند دمنس کس دمنس سہ دار پروردگار سنس تمس مچ لائٹن ہن ضرورت تمس مچ پردن ہن ضرورت اسا کرو لکن چور چور یہ گناہ اسا کرو لکن چور چور یہ بدکاری مگر خدا اس کو جواب دم قیامت کے دو دپن یہ وہ تو یہ بادشاہ یہ بنی اسرائیل شک دپنائی خاتون غریبی ہندس حالتس من شخص یوت خوتن پروردگارس یم ربن میں یوت سوزمت مے کوتا پز کھوژن خدایس نیر گس یہ سوری مالی تے خوش گچھی تین آج کے بعد میں کبھی یہ گناہ نہیں کروں گا اللہ اتا میانو جوانو ولو کرو توب استغفار ذات پاک حضرت اللہ جل شانو سن بارگاہ من سکو سکونا یسن سان دشامت اللہ تلا کر توب ایز منگ مفی پروردگارس خبر پکوک دو نصیب از آشا ناشا خبر پکا بیدار گسوا نگسوا میانو جوانو ایز کرو توب استغفار میانو بین از کریو توبہ استغفار دپس خدایا یم گناہ پت کن گئی چانے زانید گئی چاہے ان زانی گئی بس ای چی کرن توبہ آز کر سانین گناہن مغفرہ کروا سوری کیازی شو ولی سندر بھاو یت محفل چ نسبت اکس ولی کامل چاکن فرموک اس ولی سندس دربارس مز دعا کر سو دعا چ قبول کرن ذات پاک حضرت حضور فرمو صلی اللہ تعالی علیہ وسلم مرو اولادکم دیو پنن اولادن کر حل یلم کت وہر گچن ست وہر گچن یم کت انک کیازی دپن نماز یہ بچاوا کمو نش برائی نماز گزار ست وہر پیٹھے بن یہ زوج مور ام سات اگر امس بچس روب ام سات کرک واپس ما وت ست وہر بچہ یہ کوتا بوڑ اگر امس گراڑ تہ کرو واپس وت بلکہ اگر وی یہ بچہ بنو وہ وہر وی اگر روب کرس ممکن یہ ترائی واپس امس نفسانیت غالب امس چشمن من ونکن گاش کیاز اللہ تعالیٰ فرمان یل ذکر نش دوران یہ پہ اون گھان یہ پہ امس پہ شیطان مسلط کر یہ پہ تمہ کام کران یم کام کس کران تمی ون قرآن سورہ نورس اندر دپن یا ایھا الذین آمنوا ایمانن والو لا تتبعوا خطوات الشیطان یتن اتباع کر انسان وَمَن يَتَّبِعُ خُطُوَاتِ الشَّيْطَانِ يَمُوْ اتِّبَاكَرْ كَمْسَنْ فَإِنَّهُ يَعْمُرُ بِالْفَيْشَاءِ وَالْمُنْكَرَتِ مَنْ چُو شَيْطَانِ دِ مَنْ حُکُمْ بُرَيَنْ جنابی محمد مَن يُطِعِ الرَّسُولَ فَقَدْ أَطَاعَ اللَّهَ یہ نبی سنز اطاعت کر تمی کر اطاعت کمسن تو نبی پاکن فرمو اولاد گئی ست وہر تو یہ کت ان مسجد ون اگر نم پہ نیری نماز پرنے ست وہر تھود یل دہ وہر بن اگر نو دہ وہر پہ کت نی نماز پرنے حدیث الفاظ فرمو وَدْرِبُوهُمْ علیہا ون دی پنس بچس چوب اگر نماز پڑھنے کم مولا تم آئی یم نماز نہ پڑھنے پہ بچس دی چوب حدیث فرماون بچس دیو نماز نہ پڑھنے پہ چوب تم آئی کمس گھس روب روز روب دا روب کروس ماجن چی ذمہ داری یل صبح سلی آسن وتھن یم تلن پنن کورین تہ یم تلن پنس اہل خانس تاز حضور و فرمو کلکم رائل و کلکم مسئول عن رعیتہ
فرمون ہر کانٛہہ چھُ نگران، ہر کانٛہہ چھُ ذمہ دار، ہر أکِس ذمہ دارس یی قیامت کہِ دۄہ کرنہٕ سوال، ہر أکِس ذمہ دارس یی قیامت کہِ دۄہ کرنہٕ سوال، گویا مٲلِس یی کرنہٕ پننِس اہل و عیالس متعلق کیاہ، کُمار صٲبس یی کرنہٕ یتھ متعلق سوال یُس تہٕ ہُلی أمۍ بنومُت چھُ، یتھ متعلق یی کیاہ کرنہٕ مےٚ سوال، یتھ بولنس متعلق یی سوال کرنہٕ، ژٕ ما اوسُکھ تہِ لِما تقولون ما لا تفعلون، خدا ونن تِمو ؤنِو لُکن یہِ نہٕ تُہۍ پانہٕ ٲسِو کرٲنی، تی ؤنِو یہِ تُہۍ پانہٕ ٲسِو اپنا، بہٕ دَپان لُکن عیالس ؤنِو نٮ۪ماز پٔرِو، مگر پنُن عیال چھُ مےٚ آسان شیٚنگتھٕے، لُکن بے حیٲیی نِش بٔچِو، لیکِن پانہٕ چھُس اتھ منٛز مُلوث، اس لیے گۄڈٕ چھُ توبہٕ کرُن تٔمِس یُس یہِ دعوت دِیہِ، حضور علیہ السلامو فرمو کُلُکُم راعٍ، ہر کانٛہہ چھُ ذمہٕ دار، گرِکِس خانٛدارس یی پرژھنہٕ پننِس اہلو، گرچہِ خانٛدارنی یی پرژھنہٕ مٲلۍ پننِس خانٛدار سٕنٛزِ پراپرٹی متعلق، بیٚیہِ تِمن اولادن متعلق یِم أمِس خانٛدارن ترٲے، ٲے وقتہٕ چھِ موجی ژےٚ تہِ گژھی سوال قیامت کہِ دۄہ، ٲے وقتہٕ کہِ مالا ژےٚ تہِ گژھی سوال قیامت کہِ دۄہ، ٲے وقتہٕ کہِ اماما ژےٚ تہِ گژھی سوال قیامت کہِ دۄہ، یُس یہِ امیُک زیُٹھ بنیو تٔمِس چھُ تتھ زِچھرس متعلق کیاہ سوال، کتہِ قیامت کہِ دۄہ، ییٚلہِ سوال کرن وول آسہِ پروردِگار، ییٚلہِ پرژھٕ گٲر کرن وول آسہِ رۄبِ ذُل جلال، مےٚ دوٚپُس خۄدایا چٲنۍ ذِکِر چٲنۍ پکڑ کمہِ آیہِ آسہِ، دوٚپُن اِنا بدشاہ ربی کل شدیٖد، ہتا میٲنۍ پکڑ آسہِ بڑٕ خطرناک، میٲنۍ پکڑ آسہِ بڑٕ مضبوٗط، وۄنۍ کیاہ فرمو حضوٗر علیہ الصلوۃ والسلامو، دوٚپُن پننٮ۪ن اولادن دِیِو حُکُم ییٚلہِ یِم سَتھ وٕہٕرۍ گژھن تہٕ نٮ۪مازِ، وۄنۍ ییٚلہِ یِم دہ وٕہٕرۍ بَنن وۄنۍ نیرن نہٕ مسجِد کینٛہہ، وۄنۍ کیاہ دِس، دوٚپُس فجر ہا ووت، دَپان نہ وُنہِ چھُ بِٹھ صٲب لۄکٹُے، یہِ چھُ آسان پنٛداہ وُہُر گوٚمُت، یہِ چھُس دَپان وُنہِ چھُ بِٹھ صٲب دۄہَس بِچور تھکان، آسان آفِس، آسان ہُپٲرۍ، آسان یَپٲرۍ ماجہِ ہِنٛز شفقت، یہِ چھُ بِچور دۄہَس تھکان، مہ کَرُس کینٛہہ، مہ کَرُس کینٛہہ، سُہ انٛگریز طٔریٖقہٕ نہ مہ کَرُس کینٛہہ، ییٚتہِ لوگ وۄنۍ انٛگریز سِسٹَم، ہتا یارٕ مُسلمانَن چھُ حُکُم صُبحَس کیٛاہ وۄتھُن، صُبحَس وۄتھُن سُلہِ فجرَس بیدار گژھُن، نٮ۪ماز پَرٕنۍ مسجِد پاکَس اَندَر، علمدار ووٚتھُس، أسۍ چھِنا ؤلِیَن مانَن وٲلۍ، اَسہِ چھُنا ؤلِیَن سۭتۍ محبت اِنشاء اللہ، تیٚلہِ کٔرِو کلامَس سۭتۍ تہِ محبت، دوٚپُن صُبح پھوٚل تے رات گٔے آدا اَتہِ کَوو بیوٗٹھو رادا، سنت فر گھر مالیا جن تس نیو قرآنن ون ارجعی الى ربک راضیۃ مرضیۃ فادخلی فی عبادی وادخلی جنتی، دوٚپنے ٲے وقتہٕ کہِ یارٕ، ٲے وقتہٕ کہِ میانہِ بایہِ، قرآن چھُے ونان خۄدا وَنہِ قیامت کہِ دۄہ کوٚت گٔے تِم لُکھ یِمو دُنیاہس منٛز رٲز کوٚر پروردِگار، دَپیکھ فادخلی فی عبادی، گٔژھِو میانٮ۪ن نیک بندن منٛز شٲمِل۔